إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حوضِ کوثر مٲلِکن کوٚرنکھ عطا، حوضِ کوثر مٲلِکن کوٚرنکھ عطا، پیروَن تتہِ تریش چاوَن نا نبی صلی اللہ علیہ وسلم۔ ییٚلہِ دِیَکھ اذنِ شفاعت ذوالجلال، ییٚلہِ دِیَکھ اذنِ شفاعت ذوالجلال، انورس تیٚلہِ یاد پاوَن نا نبی صلی اللہ علیہ وسلم۔ تمام تعریف، حمد و ثنا، بزرگی، برتری خالقِ کائناتس کُن۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ از مسلمان، تمامن مسلمانن، اہلِ اسلامس، بالخصوص یتھ جماعتس، میانہِ طرفہٕ اور ییٚمہِ جماعت کہِ طرفہٕ، مسجد انتظامیہ کہِ طرفہٕ دِلچو عمیق گہرایو سان عید مبارک، تقبل اللہ منا ومنکم۔ تۄہہِ تہِ تھٲینو قبول رب العالمین، میون تہِ تھٲیِن قبول رب العالمین۔ مسلمانو، قربٲنی ہُنٛد ہرگز چھُنہٕ صرف یہِ مطلب ذبح کرُن قربٲنی جانورس، ہرگز نہٕ یہِ مطلب۔ قربٲنی جانور رٹہون، خوٗن والہوس، تان کڑہوس، الگ الگ ٹُکرٕ کرہوس، امہِ پتہٕ بناوہوس مختلف مختلف نیامژٕ۔ کیٛاہ یی چھا قربٲنی؟ یی چھا عیٖدِ قربانُک پیغام؟ یہِ جانورس چھُرۍ لاگٕنۍ، شراکھ لاگٕنۍ گردنہِ پٮ۪ٹھ، یہِ چھِ اکھ ظٲہری عمل، مگر پوشیدٕ کیٛاہ چھُ اتھ قربٲنی منٛز چھُپِتھ؟ پوشیدٕ کم درس چھِ اتھ منٛز، کم سبق چھِ اتھ منٛز مسلمانو، تِم چھِ کرٕنۍ اَسہِ پرزناونٕچ کوٗشش۔ قربٲنی ہُنٛد لفظ یُس چھُ، یہِ چھُ درٛامُت قربہٕ منٛز، قاف ریت با۔ امیُک مطلب کیٛاہ گوٚو؟ قاف ریت با، نزدیٖک ہیوٗ۔ مثلاً، امہِ لفظُک قرآنِ حکیمس منٛز مثال میلان، ییٚلہِ اللہ تعالیٰ ہن بیان کوٚر، "ولا تقربا هذه الشجرة"، یِنہٕ یتھ کُلِس نزدیٖک گٔژھِو۔ واریاہن جاین گوٚمُت یہِ قرب استعمال۔ یِہوٚے قربہٕ منٛز درٛاو قربٲنی اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، رۄبہٕ سٕنٛز رضامندی حٲصِل کرنہٕ خٲطرٕ جٲنی یا مٲلی صدقہٕ کرُن، اتھ گوٚو ناو قربٲنی۔ مُسلمان، أسۍ چھِ آز جٲنی قربٲنی دِوان، یعنی قربان جانورن ہٕنٛز قربٲنی دِوان۔ بس اکوے دعا کرو رب العالمینس، اکوے دعا۔ مےٚ باسان کٲفی چھُ، رۄبا قبوٗل تھٲیزِ پننہِ دربار۔ آمین یا رب العالمین۔ مگر قبوٗل کر گژھِ؟ قبوٗل کر گژھِ؟ قبوٗل گژھِ تیٚلے، یاد پٲوزِ گۄڈٕنیتھٕے یہِ چیٖز، بہٕ چھُس نہٕ ہمساین ہاونہٕ خٲطرٕ کران، بہٕ چھُس نہٕ اَوٕ موٗجوٗب کران، اگر نہٕ کرٕ ہا، لُکھ دِہانم پام۔ بہٕ چھُس نہٕ اَوٕ موٗجوٗب کران، اگر نہٕ کرٕ ہا، رِشتہٕ دار دِہانم کتھٕ۔ بہٕ چھُس اَوٕ موٗجوٗب کران، قل ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین۔ بہٕ چھُس کران صرف رضایہِ حضرت اللہ جل شانہ۔ کیازِ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، ان اللہ لا یقبل من العمل الا ما کان لہ خالصا۔ بہٕ سمجھاوٕ کٲشِر پٲٹھۍ، اگر کانٛہہ مُسلمان دپہِ، بہٕ کرٕ عمل، 99% تھاوٕ رۄبہٕ سٕنٛدِ خٲطرٕ، 1% تھاوٕ رۄبس ورٲے بدل کٲنٛسہِ ہٕنٛدِ خٲطرٕ۔ عمل کرٕ 99.99% رۄبہٕ سٕنٛدِ خٲطرٕ، یہِ اتہِ بچو تہِ تھوو بدل کٲنٛسہِ ہٕنٛدِ خٲطرٕ، کِہیٖنۍ کری نہٕ قبوٗل پروردگار۔ یہِ کیٛاہ گژھِ آسٕنۍ؟ خالص رب العالمین سٕنٛدِ خٲطرٕ۔ کیازِ مُسلمانا، رۄبس کیٛاہ امیُک ماز چھا واتان، خوٗن چھا واتان، قربان جانور سُنٛد کُس تان چھُ رۄبس نِش واتان؟ رۄب کران پانے بیان، لن ینال اللہ لحومہا ولا دماؤہا۔ فرماوان رب العالمین، نہ چھُ أمِس قربان جانور سُنٛد خوٗن مےٚ نِش واتان، نہ چھُ امیُک ماز واتان۔ تُہۍ وٕچھِو مُسلمانو، اَسہِ کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلمو قربان جانورس متعلق، کھیٚیِو، کھیٚیِو، جمع تھٲیِو۔ ترٛےٚ حصہٕ حض، یَتھ تُہۍ وَنان چھِو نا ترٛےٚ حصہٕ، تَتہِ چھِ آمٕتۍ نۄم لفظ، کھیٚیِو، کھیٚیِو تہٕ جمع تھٲیِو۔ ترٛیٚیو حصو منٛز چھِ ژےٚ زٕ حصہٕ پننے گرِ۔ رۄب چھُے وَنان، نہ ووت مےٚ نِش اَمیُک خوٗن، نہ ووت مےٚ نِش اَمیُک ماز۔ رۄبا، ژےٚ نِش کیٛاہ واتان؟ رۄب کران بیان، مےٚ نِش چھُ چون تقویٰ واتان، مےٚ نِش چھُ چون عقیٖدٕ واتان، مےٚ نِش چھُ چون عقیٖدٕ واتان۔ عقیٖدٕ، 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 مُسلمانو۔ إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ قربان جانورس کھش کران کران، یہِ چھُکھ نہٕ صرف أہنٛزِ گردن پٮ۪ٹھ شراکھ لاگان، یہِ چھُکھ تتھ عقیدس تہِ شراکھ والان، یُس عقیدٕ قرآن سنتس مخالف۔ یہِ چھُکھ تتھ عقیدس کٹ کران، گردن تھوٚد تُلان، یُس عقیدٕ مخالف گژھان رۄب سٕنٛدِس پیغامس، مخالفت کران نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس پیغامس۔ وما انا من المشرکین، رۄبا، بہٕ چھُسے نہٕ مشرک۔ گۄڈٕنیتھ کٔرزِ یہِ بیان، اے مُسلمانا، کیازِ أمۍ سٕے صاحبس متعلق بیان کران علی المرتضیٰ رضی اللہ تعالیٰ عنہ صحیح ترمذیس اندر، صحیح مسلمس اندر ییٚلہِ سوال آو کرنہٕ، اے علی المرتضیٰ رضی اللہ تعالیٰ عنہ، کیٛاہ کانٛہہ کتھ چھا یۄس ژےٚ پوشیدٕ چھے ؤنمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم؟ غضبناک گٔے علی المرتضیٰ رضی اللہ تعالیٰ عنہ، دوٚپُن، یہِ کیٛاہ چھُ وَنان پوشیدٕ پٲٹھۍ؟ ہاں، اکھ کلام کوٚر مےٚ سۭتۍ نبی اکرمن صلی اللہ علیہ وسلم، ییٚتٮ۪ن بہٕ یوت اوسُس۔ تِمو کوٚر بیان، اللہ تعالیٰ سٕنٛز لعنت ٲسِن تٔمِس پٮ۪ٹھ، یِم والدینن پٮ۪ٹھ چھِ لعنت کران۔ اللہ تعالیٰ سٕنٛز لعنت ٲسِن تٔمِس پٮ۪ٹھ، یِم زٔمیٖنن ہُنٛد نِشان چھُ ڈالان، کٲشِر پٲٹھۍ بیرٕ ژوٚر، بیرٕ آسہِ ڈالان۔ اینڈ نمبر ترٛیٚیِم، اللہ تعالیٰ سٕنٛز لعنت ٲسِن تٔمِس پٮ۪ٹھ، یُس بدعتیس چھُ پناہ دِوان، اور اللہ تعالیٰ سٕنٛز لعنت ٲسِن تٔمِس پٮ۪ٹھ، یُس کانٛہہ قۄربٲنی جانور چھُ، یا بدل کانٛہہ جانور اللہ تعالیٰ سٕنٛز رضامندی ورٲے بدل کٲنٛسہِ ہٕنٛدِ خٲطرٕ قۄربان کران۔ اللہ تعالیٰ دِیِن اَسہِ یِمو ژۄشوَیو چیٖزو نِش نجات اور اَسہِ دِیِن اللہ تعالیٰ قۄربٲنی کرنُک توفیٖق رۄب سٕنٛدِ رضامندی ہٕنٛدِ خٲطرٕ، اے مُسلمان۔ بس، یہِ چھُ تۄہہِ یاد تھاوُن مُسلمان، یِہوٚے قۄربٲنی چھُ قبوٗل۔ ورنہ قۄربٲنی جانورس منٛز نوٚم نوٚم عیب چھِ وٕچھِنۍ، بالکل قۄربٲنی جانور گوٚژھ عیبہٕ نِش صاف آسُن، پاک آسُن، خۄش شکیٖل آسُن، چالاک آسُن، مگر سٲنِس عقیٖدس منٛز ما عیب؟ سٲنِس دِلس منٛز ما عیب؟ سٲنِس کردارس منٛز ما عیب، اے مُسلمان؟ امہِ چیٖزُک خیال تھاوُن، اے مُسلمان۔ اور امہِ پتہٕ مُسلمانو، قۄربٲنی چھِ أسۍ اَوٕ موٗجوٗب کران، اتباع سُنت۔ أسۍ چھِ پکان پتہٕ پتہٕ تٔتھۍ طریٖقس، یُس طریٖقہٕ اپنوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ ونو تی، یہِ ووٚن عبداللہ ابن عمر رضی اللہ تعالیٰ عنہمان، فاروق اعظم سُنٛد نیٚچوٗ، دوٚپُن، مےٚ چھَنہٕ پتہ قۄربٲنی واجب چھا، قۄربٲنی فرض چھا، سُنت چھا، مستحب چھا۔ مےٚ چھُ وُچھمُت قۄربٲنی کران محمد عربی صلی اللہ علیہ وسلم، تِمن رۄبن بیان کوٚرمُت، فصل لربک وانحر، اکھ پٔرۍزیو نماز، بیٚیہِ کٔرۍزیو قۄربٲنی یا رسول اللہ صلی اللہ علیہ وسلم، کیازِ انا اعطیناک الکوثر، مےٚ کوٚرمَے نا حوض کوثر عطا یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ نیٚچی ابراہیمن کوٚرنکھ انتقال، ییٚلہِ کفارو دِژ پامہٕ، دوٚپُکھ، کٕہٕنۍ چھُنہٕ وۄنۍ ذِکِر کرن وول، نعوذ باللہ، کٕہٕنۍ روٗدُس نہٕ وۄنۍ وارث، نعوذ باللہ، کٕہٕنۍ چھُس نہٕ وۄنۍ ناو ہٮ۪نہٕ وول، نعوذ باللہ۔ رۄبن کوٚرنس بیان، غمگیٖن مہ گٔژھِو، انا اعطیناک الکوثر، مےٚ کوٚرمَے نہ حض حوض کوثر عطا، فصل لربک وانحر، پٔرِو نماز، کٔرِو قۄربٲنی، نماز تہِ پٔر، قبوٗل تھٲیِن رب العالمین، قۄربٲنی تہِ کرو انشاءاللہ۔ ان شانئک هو الابتر، یِمے چھِ ابتر۔ یِمے چھِ ابتر، یِہُنٛد ذِکِر گوٚو ختم، مگر قیامتس تام روزِ ذِکِر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ رۄبن کوٚر بیان، النبی اولیٰ بالمؤمنین، مومنن چھُ پننہِ جانہٕ کھۄتہٕ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ جماعت تہِ چھِ از ییٚتٮ۪ن اعلان کران، یہِ واضح کران، اَسہِ چھُ پننہِ جانہٕ کھۄتہٕ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وازواجہ امہاتہم، اور نبی سٕنٛز گرٕ واجنہِ چھِ مومنن ہٕنٛز ماجہِ۔ أسۍ تہِ کرو از یہِ یقین، أسۍ تہِ کرو از یہِ اعتراف، أسۍ تہِ کرو ییٚمیُک از تصدیٖق۔ نبی سٕنٛز گرٕ واجنہِ چھِ سانہِ ماجہِ، أسۍ چھِ تِہنٛدۍ روحٲنی اولاد، اَسہِ چھُ روحٲنی مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ پننِس پیغمبر سٕنٛدۍ روحٲنی وارث۔ کفارو ووٚن تمہِ ساتہٕ، وۄنۍ ذِکِر کرِ نہٕ کٕہٕنۍ، مگر أسۍ چھِ از اعلان کران، أسۍ چھِ تُہنٛدۍ اولاد، روحٲنی اولاد۔ أسۍ روزو پننِس پیغمبر سُنٛد تذکر قیامتس تام کران۔ فصل لربک وانحر ان شانئک هو الابتر۔ مگر حوض کوثرس متعلق بیان کرن رسول اکرم صلی اللہ علیہ وسلم۔ ہتہٕ حض، یہِ چھُ کامن سینس، ییٚلہِ انسان گرمی چھُ محسوٗس کران، دپان، مےٚ گژھِ ہا تریش آسٕنۍ، مےٚ گوٚژھ چٮ۪نہٕ خٲطرٕ کینٛہہ آسُن، تریش مۄکلہِ ہم۔ ییٚلہِ آفتاب روزِ محشرس منٛز واریاہ نزدیٖک آسہِ، واریاہ نزدیٖک آسہِ اور اُمتس آسہِ حوض کوثرس پٮ۪ٹھ انتظار کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ان لکل نبی حوضا، معنی گوٚو پرٛٮ۪تھ کٲنٛسہِ پیغمبرس آو حوض عطا کرنہٕ۔ پرٛٮ۪تھ کٲنٛسہِ پیغمبرس آیہِ نعمت عطا کرنہٕ۔ روزِ محشرس منٛز آسن پیغمبر، روزِ محشرس منٛز آسن نبی پننِس حوضس پٮ۪ٹھ فخر کران۔ سٲری آسن فخر کران، مےٚ نِش گژھن زیادٕ زیادٕ آسٕنۍ، میٲنِسٕے حوضس پٮ۪ٹھ گژھن زیادٕ زیادٕ آسٕنۍ۔ مگر مگر مےٚ چھُ اُمید، مےٚ چھُ اُمید تٔتھۍ حوضس پٮ۪ٹھ آسن زیادٕ اُمتی، یُس حوض عطا آو کرنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ زید بن ارقم کرن بیان، فرماوان، سفرس پٮ۪ٹھ ٲسۍ تہٕ مےٚ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، لچھِ بٔدۍ گروپ یِن مےٚ نِش حوض کوثرس پٮ۪ٹھ ترٛیش چیٚنہِ۔ تُہُنٛد گروپ تہِ آسہِ تِمو گروپو منٛز اکھ گروپا۔ لچھِ بٔدۍ گروپ، لچھِ بٔدۍ جُز یِن مےٚ نِش حوض کوثرس پٮ۪ٹھ۔ تُہُنٛد جُز تہِ آسہِ اکھ جُزا۔ راوی کرن بیان، مےٚ پرُژھ زید بن ارقمس رضی اللہ تعالیٰ عنہس، مےٚ دوٚپمس، "اے زید بن ارقم رضی اللہ تعالیٰ عنہ، چٲنِس گروپس منٛز کۭتیاہ ٲسۍ امہِ ساتہٕ؟" دوٚپُن، "میٲنِس گروپس منٛز ٲسۍ تقریباً 700 پٮ۪ٹھ 800 مُسلمان۔" گوٚو أکِس گروپس منٛز 800 مُسلمان۔ یِتھی یِتھی لچھِ بٔدۍ گروپ، یِم گژھن جمع، یِم چٮ۪ن حوض کوثر، یِمن چایہِ حوض کوثر محمد رسول اللہ۔ دَپان کیٛاہ کمی گژھِ؟ دَپان کُس کمی گژھِ؟ تھاوکھ نا أسۍ تہِ تِمنٕے منٛز شٲمِل؟ تھاوکھ نا أسۍ تہِ تِمنٕے منٛز شٲمِل؟ تھٲیکھ نا سٲنۍ اولاد تِمن منٛز شٲمِل؟ سون مول موج تِمن منٛز شٲمِل؟ آمین یا رب العالمین۔ حوض کوثر کوتاہ بوٚڑ۔ اللہ اکبر۔ یہِ حض چھُ أنٛدرٕ کنہِ جنتس منٛز نہر۔ تَمہِ آب چھُ جنتس نٮ۪بر کُن نیران۔ یہِ چھُ نٮ۪برٕ کنہِ حوض کوثر۔ یہِ چھِ اصلی نہر کتہِ؟ جنتس أنٛدرٕ کنہِ مُسلمان۔ یہِ حوض کوثر کوتاہ بوٚڑ۔ بخاری کتاب الرقاقس اندر بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اتھ چھُ تیوٗتاہ زیچھر، اتھ چھُ تیوٗتاہ کھجر، یوٗتاہ أکِس رٮ۪تس پکہِ اکھ انسان۔ بیٚیِس روایتس منٛز، کما بین المدینہ وصنعاء، یوٗتاہ مدینہ پٮ۪ٹھ یمن تام، تیوٗتاہ چھُ حوض کوثر۔ سبحان اللہ۔ ہتہٕ حض حوض کوثرس پٮ۪ٹھ چھِ ترٛیش چیٚنۍ، یہِ ترٛیش کِتھ کٔنۍ چٮ۪مو؟ یہِ گژھِ پیالہٕ آسٕنۍ، اَتہِ گژھن گِلاس آسٕنۍ، اَتہِ گژھن بانہٕ آسٕنۍ۔ اتھ تہِ کٔر وضاحت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، آنیتہ عدد النجوم، سۄنہٕ سٕنٛدۍ تہٕ چاندِ ہٕنٛدۍ بانہٕ آسن، گِلاس آسن، پیالہٕ آسن۔ کۭتیاہ؟ ییٖتیاہ تارک چھِ آسمانس، ییٖتیاہ تارک چھِ آسمانس۔ یِمنٕے پیالن منٛز، یِمنٕے سۄنہٕ سٕنٛدٮ۪ن چاندِ ہٕنٛدٮ۪ن بانن منٛز چایہِ ترٛیش محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُسلمانو، قربٲنی ہُنٛد یہِ پیغام، یہِ تہِ پیغام، نمبر 1، خالص رۄبہٕ سٕنٛدِ خٲطرٕ۔ نمبر 2، رۄبس نِش چھُ سون تقویٰ واتان۔ نمبر 3، اللہ تعالیٰ ہس مہ ٹھہرٲیِو شریٖک۔ تمام شرکس چھُٹی، تمام تِمن چھُٹی، یِم ژےٚ دُنیاہس منٛز ٲسۍتھکھ بنٲومٕتۍ پنٕنۍ، دوٚپُتھ، یِم گٔے مےٚ دوس، یِم گٔے مےٚ یار، یِم گٔے مےٚ حاجت روا، یِم چھِ میٲنۍ غمخوار۔ تِمن تمامن چھُٹی اے مُسلمانا۔ اور امہِ پتہٕ بیٛاکھ چیٖز، أسۍ چھِ اَوٕ موٗجوٗب کران، فصل لربک وانحر۔ یہِ چھُ طریٖقہٕ روٗدمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ٲخری کتھ مُسلمانو، بر الوالدین، والدینن سۭتۍ حسن سلوک ہے مُسلمان۔ ماجن ہُنٛد تذکرٕ چھِ أسۍ اکثر کران، مگر مالٮ۪ن ہُنٛد تذکرٕ چھِ أسۍ کمٕے پہمتھ کران۔ دۄہا بنیو، ییٚلہِ حسن رضی اللہ تعالیٰ عنہ سۭتۍ پنُن مول علی المرتضیٰ رضی اللہ تعالیٰ عنہ خانہ کعبس منٛز راتھ کیُتھ طواف کران، طواف کران کران گٔے گوشے مبارکن علی المرتضیٰ رضی اللہ تعالیٰ عنہس أکِس غمگیٖن سٕنٛز آواز، أکِس پتھر پیٚمتہِ سٕنٛز آواز، أکِس گۄناہ گار سٕنٛز آواز، یُس ناد اوس دِوان، اے میانہِ رۄبا، سٲری بیت اللہٕکۍ مہمان چھِ وٕنکیٚن شۄنٛگِتھ، مگر ژٕ چھُکھ اَمہِ نِش پاک، ژےٚ چھے نہٕ نِندٕر یِوان۔ اے انہِ گٹن منٛز یا گاشس منٛز بوزن والیا، اے سٲنۍ مُراد بوزن والیا، اے یتھ انہِ گٹہِ منٛز لاچارن تہٕ گۄناہ گارن ہُنٛد بوزن والیا، بوز تہٕ از میون، کر تہٕ میٲنِس گۄناہس مغفرت، کر تہٕ از میٲنِس عیبس ستر۔ یہِ چھُ یِمے دعا کران، یہِ چھُ یِمے دعا کران۔ حٲران گوٚو علی المرتضیٰ رضی اللہ تعالیٰ عنہ، اے میانہِ گوٚبرا، تلا انُن یہِ بُلٲیِتھ۔ بس آلو چھِ کران حضرت علی رضی اللہ تعالیٰ عنہ، یہِ آو بُلاونہٕ، صاحبہ کیٛاہ چھُے ناو؟ دوٚپُن، مےٚ چھُ ناو منازل بن لاحق۔ دوٚپنَس، ژٕ کیٛازِ وَدٕ وَدٕ کران؟ دوٚپنَس، یُس حظ گۄنہَن منٛز ڈُبِتھ آسہِ، سُہ کَتہِ حظ اَسہِ؟ سُہ کَتہِ حظ ترٛاوِ اَسُن اے علی رضی اللہ تعالیٰ عنہ؟ دوٚپنَس، دٔلیٖل کیٛاہ؟ دوٚپنَس، بہٕ تہِ حظ اوسُس اَکہِ وقتُک سُہ نوجوان، یُس شبابَس منٛز اوس، تَتھ جوانی منٛز، ییٚلہِ مےٚ کٲشِر پٲٹھۍ أتھۍ اوس کینٛہہ یِوان، ییٚلہِ حرکت اوسُس تِم کران، ییٚلہِ غلط غلط کامہِ اوسُس کران، پتہٕ اوس سُہ مول بار بار نصیحت کران، سُہ اوسُم بار بار ٹوکان، بہٕ اوسُس یورٕ پنٕنۍ زبان استعمال کران، مگر دۄہا بنیو، ییٚلہِ میٲنۍ مٲلۍ مےٚ سۭتۍ تیزر کوٚر، تٔمۍ کوٹھن تُل پنُن اتھٕ پننِس مٲلِس پٮ۪ٹھ۔ میٲنِس مٲلِس روٗد نہٕ صبر، میٲنِس مٲلِس گوٚو نہٕ برداشت۔ مول آو ییٚتھۍ خانہ کعبس منٛز اور امہِ پتہٕ چھُ خانہ کعبہٕ چہِ غلافہِ تھپھ کران، پتہٕ رۄبس دعا کران، رۄبا، بہٕ اوسُے پننِس نیٚچوِس واریاہ نصیحت کران، مگر یہِ آو نہٕ باز۔ مگر از کٔرِم حد پار، از تُلِم پنُن اتھٕ پننِس مٲلِس پٮ۪ٹھ۔ رۄبا دِتس امیُک سزا۔ رۄبن حظ کوٚر سُہ دعا قبوٗل۔ وۄنۍ دِیِو نظر، میون اتھٕ حظ معذوٗر کوٚرمُت پروردگار۔ مسلمانو، والدین، مول تہِ چھُ جنت، موج تہِ چھِ جنتٕے۔ مسلمانو، پیغمبرن ہُنٛد طریٖقہٕ روٗدمُت، طریٖقہٕ روٗدمُت، طریٖقہٕ روٗدمُت۔ بر الوالدین، تِم ٲسمٕتۍ والدینن سۭتۍ احسان کران۔ ییٚمِس ابراہیم سٕنٛدِ خٲطرٕ نار آو زالنہٕ، ییٚمہِ آزرن، ییٚمِس ابراہیم علیہ الصلوۃ والسلامس یوٗتاہ نۄقصان واتنوو، مگر ژلان ژلان، ہجرت کران کران ووٚن ابراہیم علیہ الصلوۃ والسلامن پننِس مٲلِس، دوٚپنس، ابا، اے آزر، سلام علیک، سلامت روز، سلام ٲسِنَے، سأستغفر لک ربی، چانہِ خٲطرٕ ہا کرٕ بہٕ مغفرتُک دعا، چانہِ خٲطرٕ ہا منٛگہٕ بہٕ مغفرتُک دعا رب العالمینس۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب کرِ بیان روزِ محشرس منٛز ابراہیم علیہ الصلوۃ والسلامس، ابراہیم، ول از کرتھ نہٕ ژٕ بہٕ رسوا۔ تلہ نظر دِ پننٮ۪ن یِمن کھورن کُن۔ ییٚلہِ نظر ترٛایہِ بۄن کُن ابراہیم علیہ الصلوۃ والسلام، اتہِ آسہِ اکھ کیوٚم یُس گندگی سۭتۍ آسہِ ؤلِتھ۔ دپٮ۪س رب العالمین، ابراہیم، یِہوٚے کیوٚم ترٛاوہون أسۍ نارِ جہنمس منٛز، یِہوٚے چھُ چون مول آزر۔ ییٚمۍ ژےٚ تکلیف ٲسی دِتمٕتۍ، مگر آزرس یی نہٕ، سُہ یی نہٕ پننہِ شکلہِ منٛز نارِ جہنمس منٛز ترٛاونہٕ، کیازِ یہِ چھُ امہِ ساتہٕ دعا کوٚرمُت ابراہیم علیہ الصلوۃ والسلامن اور خلیل الرحمانس، نعوذ باللہ، نعوذ باللہ، أمِس تہِ کرِ نہٕ رسوا رب العالمین۔ تِہُنٛد روٗدمُت طریٖقہٕ، تِم ٲسمٕتۍ والدینن سۭتۍ احسان کران۔ یوسف علیہ الصلوۃ والسلام ییٚلہِ حکمران بنیو، ییٚلہِ تختس کھوٚت، ییٚلہِ تِم اورٕ بٲے آیس، ییٚلہِ مول آوُس، مول اوٚنُن تہٕ بیٚہنووُن پانس لرِ اتھ تختس پٮ۪ٹھے مسلمانو۔ اور امہِ پتہٕ کیٛاہ، یِم ہُم بٲے ٲسِس، تِم گِرے کتھ منٛز؟ سجدے تعظیمس منٛز، اے مسلمانو۔ یہِ والدینن سُنٛد احسان مسلمانو، یہِ روٗدمُت پیغمبرن ہُنٛد طریٖقہٕ۔ ؤلِو کرو از پیغمبرن ہٕنٛدِس اتھ طریٖقس پٮ۪ٹھ عمل، والو از پننِس مٲلِس ماجہِ ہُنٛد احسان نکھٕ، مالٮ۪ن ہُنٛد احسان نکھٕ۔ رب ارحمہما کما ربیانی صغیرا۔ رۄبا تھاو یہِ دربار پننہِ دربارُک قبوٗل، تھاو یہِ دعا پننہِ دربارُک قبوٗل۔ رۄبا دِ اسہِ از پننٮ۪ن والدینن سۭتۍ حسن سلوک کرنُک توفیق۔ رۄبا دِ اسہِ ملت ابراہیمس پٮ۪ٹھ عمل کرنُک توفیق۔ رۄبا دِ اسہِ طریٖقہ ابراہیمس پٮ۪ٹھ عمل کرنُک توفیق۔ رۄبا قربٲنی تیٚلے شوٗب ییٚلہِ ژٕ تھاوکھ پننہِ دربارُک قبوٗل۔ رۄبا تھٲیزِ پننہِ دربارُک قبوٗل۔ رۄبا تھٲیزِ پننہِ دربارُک قبوٗل۔ رۄبا اَتہِ چھِ أسۍ زارٕ پار کران چانہِ رضامندی خٲطرٕ گٔے أسۍ یتھ مسجد پاکس منٛز جمع۔ اے سانہِ رۄبا، اے سانہِ مولا، تھاو یہِ نماز پننہِ دربارُک قبوٗل۔ رۄبا سٲنۍ عیٖد نماز پننہِ دربارُک قبوٗل۔ رۄبا سون تکبیٖر پرُن، بار بار اللہ اکبر، اللہ اکبر پرُن، تۄہہِ تھاو پننہِ دربارُک قبوٗل۔ بہٕ چھُس زارٕ پار کران حٲضرو منٛز، اگر از عیٖز دۄہ تہِ چھُ کانٛہہ غمگیٖن، رۄبا کاسُس از غم، رۄبا کاسُس از پریشٲنی، رۄبا کاسُس از پریشٲنی، رۄبا واریاہ چھِ بیمار، رۄبا سوزُکھ از شفا، رۄبا سوزُکھ از شفا، رۄبا گرن منٛز چھِ بیمار، رۄبا سوزُکھ از شفا، رۄبا گرن منٛز چھِ بیمار، رۄبا سوزُکھ از شفا، رۄبا از ییٚمِس نیک حاجات، رۄبا کرتس از روا۔ بہٕ کرٕ تس از روا۔ واریاہ چھِ چندٕ سوزان، اکھ کوٗر چھِ بیت المالس 500 رۄپیہِ سوزان، بیاکھ شخص چھُ 500 رۄپیہِ سوزان۔ اے سانہِ رۄبا، یِہنٛدۍ نیک مقاصد کر پوٗرٕ، یِہنٛدۍ نیک مُراد کر پوٗرٕ۔ نیٚبرٕ کنہِ چھِ مسجد شریف ڈانگر پورہ خٲطرٕ یہِ حظ یہِ چندٕ سۄمبراوان آسان کینٛہہ مُسلمان۔ تمامن مُسلمانن چھُ گُزٲرِش یِوان کرنہٕ، یِمن کٔرۍزیو بھرپوٗر معاونت مسجد شریف ڈانگر پورہ خٲطرٕ۔ تمامن مُسلمانن میٲنۍ گُزٲرِش، اللہ تعالیٰ کرِ تُہُنٛد دیٖن و دُنیا آباد۔ یِتھے کٔنۍ چھِ درسگاہ خٲطرٕ یِم تہِ آسان نیٚبرٕ کنہِ حظ تۄہہِ پیاران، یِمن تہِ کٔرۍزیو بھرپوٗر معاونت، یِمن تہِ کٔرۍزیو بھرپوٗر معاونت۔ یِم تہِ نیٚبرٕ کنہِ سائل آسنو، مُسلمانو، یِہُنٛد چھُ حق، یِمن کٔرۍزیو یہِ حق ادا۔ یِتھے کٔنۍ چھُ بیٛاکھ اکھ مرحوٗم غلام قٲدر بٹ، یِہِنٛدۍ لوٲحقیٖن 400 رۄپیہِ سوزان، اللہ تعالیٰ کٔرِنۍ یِمن مغفرت۔ بیٛاکھ شخص مسجد شریفس 500 رۄپیہِ سوزان، یِمن چھُ بچہِ بٮ۪مار، رۄبا سوزُکھ حظ شفا، رۄبا سوزُکھ حظ شفا، رۄبا سوزُکھ حظ شفا۔ یِتھے کٔنۍ چھِ وٲنٛگہِ پورٕ پٮ۪ٹھ، یِم چھِ یہِ حظ یہِ نذیٖر احمد، یِم چھِ بٮ۪مار۔ اے سانہِ رۄبا، أسۍ چھِ زارٕ پار کران، یِمن کٔرۍزِ مُکمل شفا، وَسو غم تہٕ پریشٲنی۔ بہٕ چھُس زارٕ پار کران یتھ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ، بناو تہٕ یہِ عیٖد سانہِ خٲطرٕ خوشی و مسرتٕچ عیٖد۔ رۄبا، خوشی و مسرتٕچ عیٖد۔ رۄبا، کاس تہٕ از غم تہٕ پریشٲنی، رۄبا، کاس تہٕ از غم تہٕ پریشٲنی۔ اے سانہِ رۄبا، واریاہو آسہِ ہا یہِ حظ یہِ قۄربٲنی ہُنٛد اکھ تمنا تھوٚمُت، آرزوٗ تھوٚمُت، مگر چھُکھ نہٕ طاقت۔ رۄبا، کرتکھ حظ استطاعت عطا، رۄبا، کرتکھ حظ استطاعت عطا، رۄبا، کرتکھ حظ طاقت عطا۔ اے سانہِ رۄبا، اے سانہِ مولا، پگہٕے پٮ۪ٹھ گژھن ایامِ تشریق شروع۔ رۄبا، دِتہٕ ایامِ تشریقن منٛز یہِ حظ یہِ ذِکر کرنُک توفیق، دِتہٕ ایامِ تشریقن منٛز عبادت کرنُک توفیق۔ یِتھے کٔنۍ چھُ مُسلمانو، یُس زن قۄربٲنی ہُنٛد اکھ مسلہٕ اکھ چھُ، سُہ چھُ مےٚ ییٚتٮ۪ن ضروٗری بیان کرُن۔ کٔژن دۄہن ہٮ۪کو قۄربٲنی کٔرِتھ؟ کٔژن دۄہن ہٮ۪کو قۄربٲنی کٔرِتھ؟ 8 ذی الحجہ پٮ۪ٹھ گژھان حج شروع۔ 8 ذی الحجہس پیوٚو ناو یوم الترویہ۔ 2 منٹ دِمہٕ بہٕ خٲلی، پتہٕ نیٖرزیو رۄبس حوالہٕ۔ اتھ ونان یوم الترویہ۔ امہِ پتہٕ گوٚو 9 ذی الحجہ، اتھ ونان یوم العرفہ۔ امہِ پتہٕ گوٚو 10 ذی الحجہ، اتھ ونان یوم العید۔ امہِ پتہٕ گوٚو 11، 12 تہٕ 13۔ یِمن چھِ ونان ایامِ تشریق۔ یِمن چھِ ونان ایامِ تشریق۔ بیان کران جبیر بن مطعم رضی اللہ تعالیٰ عنہ صحیح ابن حبانس اندر، دپان بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ کوٚرُکھ بیان؟ فرمووُکھ، یہِ حظ یہِ تمام عرفات چھُ وقوفٕچ جاے، تمام مِنا چھُ قربٲنی ہٕنٛز جاے، اور ایامِ تشریق چھِ قربٲنی ہٕنٛدۍ دۄہ۔ ایامِ تشریق چھِ قربٲنی ہٕنٛدۍ دۄہ۔ 11، 12 تہٕ 13ہس تام ہٮ۪کو مُسلمانو قربٲنی کٔرِتھ۔ یِتھَے کٔنۍ چھِ مُسلمانو تکبیرات، یِم تُہۍ سلام پٔرِتھ چھِ أسۍ تکبیرات زورٕ زورٕ پران۔ اکہِ لٹہِ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ 13ہمہِ ذی الحجہ کِس نمازِ عصرس تام سلام پھِرِو، سلام پھِرِتھ اکہِ لٹہِ زورٕ پرُن مُسلمانو، 13ہمہِ ذی الحجہ کِس عصرس تام۔ رۄب دِیِن پرنُک توفیق، رۄب دِیِن تکبیرات پرنُک توفیق۔ امہِ ورٲے پرٕنۍ مُسلمانو، قربان مال چھُ بٲگراوُن، کوٗشِش کرٕنۍ مردی سوزنس، مستورات کیازِ سوٗزِوُکھ، کورِ کیازِ سوٗزِوُکھ؟ نمبر 1۔ نمبر 2، صفٲیی ہُنٛد تھاوُن خیال۔ یہِ دٔریاوس منٛز یی مٔکریر ترٛاونہٕ، یہِ نالن منٛز یی مٔکریر ترٛاونہٕ، یہِ دفنٲوزیو مُسلمانو۔ یہِ ناپٲکی گژھِ مُسلمانو، کیازِ پٲکی متعلق چھُ واریاہ زور دیُتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسلام چھُ پٲکی پٮ۪ٹھ واریاہ زور دِوان، اسلام چھُ پٲکی پٮ۪ٹھ واریاہ مُسلمانو ونان۔ لہذا کٔرِتھ تمام مُسلمان ہاون رُت کردار انشاءاللہ، صفٲیی ہُنٛد کردار انشاءاللہ۔ مےٚ چھُ اُمید تمام کرن پٲکی ہُنٛد اظہار انشاءاللہ۔ رۄب دِیِن پٲکی ہاونُک توفیق، رۄب دِیِن پٲکی ہاونُک توفیق۔ رۄب کٔرِن اَسہِ گۄنہو نِش پاک، رۄب کٔرِن اَسہِ گۄنہو نِش پاک۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔